السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ نِشاستہٕ کِتھ کٔنۍ چھُ بناوُن تہٕ اَمِکۍ فٲیدٕ کیٛاہ چھِ، آز وَنہٕ بہٕ تۄہہِ یَتھ ویٖڈیوَس منٛز۔ اَمہِ باپتھ ٲس مےٚ فرمٲیش آمٕژ۔ یَتھ بانَس منٛز چھُ مےٚ نیوٗمُت اَکھ پاو نِشاستہٕ۔ اَتھ نِشاستَس ترٛاوٕ بہٕ آبہٕ ہن۔ آبہٕ ہن ترٛاوٕ بہٕ اَتھ سٮ۪ٹھاہ تہٕ اَتھ آبَس منٛز تھاوَن بہٕ یہِ وَزوُن۔ بلکہِ وَزوُنُے یوت نہٕ کینٛہہ تہٕ اَمے آبہٕ سۭتۍ نیرِ اَتھ چھۄکھ۔ یعنی کہِ یہِ نِشاستہٕ چھُ گۄڈٕ آسان چھَلُن۔ تُہۍ دٔپِو، یے رَلہِ، اَتھ ہے دۄد ہیوٗ چھُ بَنان تہٕ یہِ کَپٲرۍ چھَلُن؟ بہٕ ہاوٕ تِمَن وِورَن، یِمَن نہٕ پَتہ چھِ نِشاستہٕ کِتھ کٔنۍ چھُ آسان بَناوُن تہٕ کِتھ کٔنۍ چھُ چھَلُن آسان گۄڈٕ۔ تِمَن ہاوٕ بہٕ کہِ ییٚتٮ۪تھ تِم کِتھ کٔنۍ چھَلَن یہِ نِشاستہٕ۔ وٕچھ تو، وۄنۍ دِمہٕ یَتھ نِشاستَس کھَلَن کھَلَن، یہِ رَلاوُن بہٕ پوٗرٕ پٲٹھۍ اَتھ سۭتۍ۔ مطلب، یہِ سیٚنہِ، وٕنہِ لَگہِ اَتھ تھوڑا ٹایم تہِ، فی الحال دِژ مےٚ اَتھ کھَلنہٕ زٕ ژور۔ تہٕ اَمہِ کھَلنہٕ سۭتۍ یِہے چھُ اَتھ کھَسان یہِ کوٚش ووٚش چھُ اَتھ آسان، یہِ چھُ آسان کٕنکَس بَنومُت۔ تہٕ یہِ کٕنکُک کوٚش ووٚش، کوٚش پھوٚل ووٚش پھوٚل آسہِ اَتھ کینٛہہ، یہِ چھُ کھَسان اَتھ ہیوٚر کُن۔ تہٕ یہِ چھُ پانہٕ نِشاستہٕ بیٚہوان ژٔکِس۔ وۄنۍ ییٚلہِ مےٚ یہِ رَلو، یہِ چھُ مےٚ تھاوُن ریسٹَس تیٖتِس کالَس، ییٖتِس کالَس یہِ نِشاستہٕ سورُے ژٔکِس بیٚہہِ تہٕ پٮ۪ٹھٕ کَنۍ آسہِ اَتھ آبٕے یوت۔ وۄنۍ ترٛاوٕ بہٕ اَتھ بیٚیہِ آبہٕ ہن تہٕ یہِ بانہٕ کَرَن بہٕ فُل آبہٕ سۭتۍ، تاکہِ اَتھ نیرِ اَصٕل پٲٹھۍ چھۄکھ۔ وۄنۍ تھاوون نِشاستہٕ ریسٹَس تہٕ یَپٲرۍ کِنۍ وٕچھتو بیٖٹ روٗٹُک سپیشَل آنچار چھُ تُہٕنٛدِ باپَتھ تیار۔ ییٚمِس دِلچسپی آسہِ، سُہ ہیٚکہِ آرڈر کٔرِتھ میسنجرَس پٮ۪ٹھ۔ بیٖٹ روٗٹُک آنچار چھُ صحتہٕ باپَتھ سٮ۪ٹھٕے مُفیٖد، خاص کر ییٚمِس خوٗنٕچ کٔمی آسہِ، کمزوری آسہِ، تٔمِس باپَتھ چھُ یہِ دوا۔ تہٕ اَتھ ٲس مےٚ فرمٲیش آمٕژ تہٕ اس لیے تھوٚو مےٚ یہِ بَنٲیِتھ۔ یَپٲرۍ کِنۍ آسہٕ اَسہِ لۄکچہِ، یعنی کہِ اَڑِ کِلوٕنۍ بٲتلہٕ آسہٕ اَسہِ مۄکلیمژٕ۔ تہٕ وۄنۍ اَنہِ اَسہِ راتھ یِم اَڑِ کِلوٕنۍ بٲتلہٕ۔ تہٕ وۄنۍ ہیٚکِو تُہۍ أڑِس کِلوَس تہِ آرڈر دِتھ، چاہے تۄہہِ مِکس ویج آسہِ ضوٚرَتھ، چاہے تۄہہِ ہاکھ آسہِ۔ تقریٖباً 20-25 مِنٹَن یا أڑِس گھنٹَس آسہِ مےٚ اَتھ ریسٹ دیُتمُت۔ تُہۍ وٕچھتو، اَتھ چھُ سورُے نِشاستہٕ بیوٗٹھمُت تَل تہٕ پٮ۪ٹھٕ کَنۍ چھُ اَتھ یہِ آبٕے یوت، خٲلِص آب۔ یہِ آب چھُ مےٚ اَتھ پھیٛانُن۔ اَتھ نِشاستَس منٛز چھِ آسان اَمہِ کٕنکُک کٔش پھوٚل ؤش پھوٚل۔ سُہ چھُ اَتھ آبَس سۭتۍ اَتھ نیران نٮ۪بَر۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ پوٗرٕ پٲٹھۍ کیٛاہ پھیوٗن مےٚ یہِ نِشاستہٕ چھُ سورُے ژٔکِس بِہِتھ، تِکیٛازِ یہِ نِشاستہٕ چھُ مایہِ دار۔ کٲشرِس نِشاستَس چھِ کٲفی مایہِ آسان، یہِ چھُ سپیشَل نِشاستہٕ۔ وۄنۍ چھِ مےٚ اَتھ نِشاستَس بیٚیہِ آبہٕ ہن رَلاوٕنۍ۔ اگر أسۍ یَژھو، دۄد تہِ ہٮ۪کو اَتٮ۪تھ رَلٲوِتھ۔ اگر أسۍ یَژھو نا دۄدٕ دار بَناوُن، تہٕ أسۍ ہٮ۪کو اَتٮ۪تھ دۄد تہِ رَلٲوِتھ۔ یُس وٕنکٮ۪ن أسۍ اَتھ آب یا دۄد رَلاوو، تٔتھۍ پٮ۪ٹھ چھُ بَنان پَتہٕ نِشاستہٕ۔ وۄنۍ گوٚو، بانَس منٛز چھُ گۄڈٕ آسان گٮ۪و ترٛاوُن۔ یَتھ بانَس منٛز أسۍ یہِ بَناوُن، یِتھ کٔنۍ أسۍ حلوَس چھِ گۄڈٕ گٮ۪و ترٛاوان۔ تہٕ پوٗرٕ پٲٹھۍ رَلاونہٕ پَتہٕ ترٛٲو مےٚ یَتھ آبہٕ ہَن تہٕ اَتھ بَناو بہٕ یِہوٚے زامُت دۄد ہیوٗ کھَلَن کھَلَن دِتھ۔ مطلب کہِ اَتھ چھُ آبہٕ ہَن ترٛاوٕنۍ سٮ۪ٹھاہ۔ مےٚ چھِ نِمٕژ اَکھ پاو نِشاستہٕ۔ اَتھ چھُ ترٛاوُن تقریٖباً 1 لیٖٹر آب، تاکہِ یہِ بَنہِ اَصٕل پٲٹھۍ یہِ نِشاستہٕ۔ آبہٕ ہَن گژھِ اَتھ کھُلہٕ ڈُلہٕ آسٕنۍ۔ فی الحال ترٛاوٕ بہٕ اَتھ أڑ أڑ آبہٕ ہَن تہٕ بہٕ رَلاوَن یہِ پوٗرٕ پٲٹھۍ۔ وۄنۍ چھِ کینٛہہ وِوَر وَنان، یہِ نِشاستہٕ کَس چھُ دَوا۔ لوسَن ٲسۍ یہِ برٛونٛہہ پٮ۪ٹھٕ دِوٲنی۔ اَمہِ علاوٕ ییٚمِس کَمرَس دَگ ٲس آسان، تٔمِس تہِ ٲسۍ یہِ نِشاستہٕ دِوان۔ خصوٗصاً آسہٕ لیڈیٖز کھٮ۪وان، اَتھ اوس یِوان ترٛیٚیہِ قٕسمٕچ جٔڈی بوٗٹی ترٛاونہٕ۔ آز کَل تہِ چھِ اَتھ ترٛیٚیہِ قٕسمٕچ جٔڈی بوٗٹی ترٛاوان۔ تِمَن چھِ ناو مٲدٕ سَکھ، کَمبَر کَش تہٕ سَمَکھ۔ سُہ چھُ بَنان آیُرویدِک وٲلِس نِش، سُہ ہٮ۪کون أسۍ دِتھ تۄہہِ کینٛہہ، سُہ ہیٚکِو تُہۍ کُنہِ تہِ آیُرویدِک دُکان پٮ۪ٹھ أنِتھ۔ تہٕ سُے پوڈَر چھُ پَتہٕ یِوان اَتھ ترٛاونہٕ، سُہ وَنہٕ بہٕ تۄہہِ کَتٮ۪ن چھُ یِوان ترٛاونہٕ۔ سُہ گوٚو ییٚمِس کَمبَر دود آسہِ یا بَچہِ دانہِ آسہِ کَمزوٗری وَمزوٗری، تہٕ تِمَن، یا ٲسۍ دِوان ماہوٲری دوران، بٔچِیَن یا لیڈیٖز آسہٕ ماہوٲری دوران یہِ کھٮ۪وان تہٕ دَپان اَمہِ سۭتۍ چھُ کَمبَر روزان طاقتَس منٛز تہٕ بَچہِ دٲنۍ تہِ چھِ روزان طاقتَس منٛز۔ بَچَن تہِ ہٮ۪کو یہِ دِتھ تہٕ بٔڑۍ تہِ ہٮ۪کَن باقٕے اَتھ کھٮ۪تھ۔ یَتھ پٔتلَس منٛز ترٛٲو مےٚ گٮ۪و ہَن تہٕ گٮ۪و یُتھُے کارنہٕ آو تہٕ أتھۍ پٮ۪ٹھ ترٛوو مےٚ یہِ اَمہِ نِشاستُک یہِ لِکوِڈ۔ نِشاستَس چھِ تقریٖباً زٕ ترٛےٚ ریسپی۔ فی الحال کٔر مےٚ تۄہہِ سۭتۍ یہِ سِمپٕل ریسپی شِیر۔ یَتھ بانَس ترٛاوٕ بہٕ آبہٕ ہَن، سُہ آبہٕ ہَن تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ نِشاستَس مُتعلِق کَرٕ بہٕ تۄہہِ سۭتۍ بیٚیہِ تہِ کینٛہہ کَتھٕ شِیر۔ وۄنۍ گوٚو، تۄہہِ چھِ ویٖڈیو ٲخرَس تام وٕچھِنۍ تہٕ اَدٕ چھُ تۄہہِ ییٚمہِ ویٖڈیوُک فٲیدٕ۔ کینٛہہ وِوَر چھِ وَنان زِ اَسہِ چھِ ویٹ کَم، یعنی کہِ نارمَل ویٹ کھۄتہٕ ییٚمِس کَم ویٹ آسہِ، چھِنہ وَنان کانٛہہ آو ہۄکھان ہۄکھان ہیوٗ، تٔمِس باپَتھ چھُ یہِ نِشاستہٕ کٲفی دَوا۔ سُہ اگر رٮ۪تَس کھنٛڈَس کھیٚیہِ دۄہَے صُبحٲے اَکھ اَکھ اَوٕلۍ، تٔمِس گژھِ ویٹ أکِس رٮ۪تَس منٛز نارمَل۔ وۄنۍ گوٚو، یُس اوٚوَر ویٹ آسہِ، ویٹ ییٚمِس زیادٕ آسہِ، تٔمِس پَزِ نہٕ یہِ نِشاستہٕ زیادٕ کھیوٚن کینٛہہ، تٔمِس پَزِ کَمٕے زٕ ترٛےٚ چَمچہٕ کھیوٚن۔ اَمہِ علاوٕ چھُ مےٚ بوٗزمُت زِ یہِ چھُ أڈجَن باپَتھ تہِ سٮ۪ٹھٕے مُفیٖد۔ یَپٲرۍ چھُو تُہۍ وٕچھان زِ اَتھ نِشاستَس ترٛوو مےٚ کھنٛڈ تہٕ اَمہِ پَتہٕ ترٛٲو مےٚ اَتھ بیٚیہِ آب ہَن، تِکیٛازِ مےٚ باسیو اَتھ چھُ آب کَم گوٚمُت تہٕ سۭتی ترٛٲو مےٚ اَتھ لیٚدرِ رَژھِ ہنا۔ اَمہِ سۭتۍ گژھِ یہِ کَلرَس منٛز ہنا زَرٕد۔ اگر تُہۍ سفیدٕے ٲسِو پَسنٛد کَران تہٕ سفیدٕے ہیٚکِو تُہۍ کھٮ۪تھ۔ تہٕ وۄنۍ گوٚو، اگر نہٕ تہٕ تیٚلہِ ہٮ۪کو اَتھ لیٚدرِ رَس ترٛٲیِتھ۔ اَتھ چھُنہٕ لیٚدرِ مُشِک گژھان کینٛہہ۔ لیٚدرِ رَژھ کھنٛڈ ہٮ۪کو اَتھ ترٛٲوِتھ، اَمہِ سۭتۍ چھُ کَلَر یِوان اَتھ ٹھیٖک، لیٚدُر کَلَر چھُ گژھان اَتھ۔ ییٚتٮ۪ن چھِ مےٚ اَکھ غلطی کٔرمٕژ زِ مےٚ اوس یہِ بٔڑِس پَہَن بانَس منٛز بَناوُن اَکھ پاو، أکِس پاوِ وٕچھِو تُہۍ کوٗتاہ چھُ بَنان۔ مےٚ چھِ آز برٛونٛہہ تہِ تۄہہِ سۭتۍ دۄیہِ ترٛیٚیہِ لَٹہِ نِشاستٕچ ریسِپی کٔرمٕژ شِیر، تہٕ تَمہِ ساتہٕ اوس مےٚ بٔڑِس بانَس منٛز کَتریوٗ لیٚجہِ منٛز یا ترٛاموٗ بانَس منٛز بَنومُت۔ تُہُنٛد تہِ گژھِ کوٗشِش کَرٕنۍ ترٛاموٗ بانسٕے منٛز یہِ نِشاستہٕ بَناوُن، بٔڑِس پَہَن بانَس منٛز کھُلہٕ ڈُلہٕ بَناوُن۔ اَتھ نِشاستَس چھِ ٹھوٗل تہِ یِوان ترٛاونہٕ۔ ییٚمہِ ساتہٕ اَتھ یِمہٕ جڑی بوٗٹی چھِ ترٛاوان، تیٚلہِ چھِ اَتھ ٹھوٗل زٕ تہِ یِوان ترٛاونہٕ پھٕٹرٲیِتھ منٛز۔ ٹھوٗلو علاوٕ یُس اَتھ جڑی بوٗٹی چھِ یِوان ترٛاونہٕ، تِم چھِ ترٛےٚ جڑی بوٗٹی آسان گۄڈٕ پیٖسنہِ، پَتہٕ چھِ تَمہِ منٛز تہِ اَتھ رَژھِ ہنا یِوان ترٛاونہٕ، تَتھ تہِ چھُ پَنُن مقدار آسان کوٗتاہ ترٛاوو۔ اَتھ نِشاستَس چھِ کھَلَن آسان مُسلسل جٲری تھاوٕنۍ، تِکیٛازِ نَتہٕ چھُ یہِ ژٔکِس لاران۔ وۄنۍ گوٚو، اگر بانَس ژوٚک آسہِ موٚٹ پَہَن، تیٚلہِ چھُنہٕ اَتھ لارنُک آسان زیادٕ چانٕس کینٛہہ۔ وٕچھتو تُہۍ، یِتھَے کٔنۍ گژھِ یہِ موٚٹ گژھُن۔ اَتھ منٛز ہٮ۪کو أسۍ پَنٕنۍ من پسنٛد ڈرٛاے فرٛوٗٹ تہِ ترٛٲوِتھ۔ اَمہِ نِشاستٕچ اَکھ ریسِپی چھِ، تَتھ چھِ گوٗج وَنان، تہٕ گوجہِ منٛز چھِ یِوان نِشاستہٕ کَمٕے ترٛاونہٕ تہٕ ڈرٛاے فرٛوٗٹ چھِ اَتھ تمام یِوان ترٛاونہٕ واریاہ۔ پَتہٕ چھِ یِوان تَتھ لۄڈوٗ بَناونہٕ۔ لوسَن خٲطرٕ ٲسۍ 40 لۄڈوٗ یِوان بَناونہٕ۔ پَتہٕ ٲسۍ دِوان لوسہِ 40 دۄہَن تِم لۄڈوٗ، 40 صُبحٕچ لَٹہِ اَکھ اَکھ۔ تِم لۄڈوٗ ٲسۍ یِوان خصوٗصاً تھاونہٕ کَترِوِس بانَس منٛز، تاکہِ تِم روزَن ٹھنٛڈٕ تہٕ خراب گژھن نہٕ کینٛہہ۔ وۄنۍ یِہَن آز کل فرٛجَس منٛز تھاونہٕ، وۄنۍ گوٚو لوسہِ ما چھُ تیوٗتاہ ٹھنٛڈٕ یِوان دِنہٕ یُس فرٛجَس منٛز آسہِ تھوٚومُت، تہٕ تَمہِ مۄکھٕ چھِ تھاوان یہِ کَترِوِس بانسٕے منٛز۔ یَپٲرۍ کِنۍ چھُو تُہۍ وٕچھان، نِشاستہٕ شوٗر مےٚ یَتھ بانَس منٛز تہٕ پٮ۪ٹھٕ چھٔکۍ مےٚ اَتھ ڈرٛاے فرٛوٗٹ۔ ماشاء اللہ، ماشاء اللہ، نِشاستہٕ کیُتھ سپیشَل بَنیو۔ واریاہ وِوَر ٲسۍ مےٚ نِشاستہٕ منٛگان تہٕ اس لیے چھُ مےٚ تُہٕنٛدِ باپَتھ نِشاستہٕ تہِ تھوٚومُت۔ تُہۍ ہیٚکِو نِشاستَس تہِ آرڈر دِتھ۔ نِشاستَس یا آنچارَس کِتھ کٔنۍ دِمو آرڈر؟ واریاہ وِوَر چھِ مےٚ سوال کران، تۄہہِ چھِ میسنجرَس پٮ۪ٹھ پَنُن فون نمبر، پِن کوڈ تہٕ ایڈرَس سوزُن۔ تَمہِ پَتہٕ چھُ تۄہہِ پونٛسہٕ کَرٕنۍ ٹرانسفر تہٕ پونٛسَن ہُنٛد سکریٖن شاٹ تہِ چھُ سوزُن۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔